اوے چھُ نبی پاکن أسۍ ونان اول و آخر۔ اول مطلب گوٚو ساروی کھۄتہٕ گۄڈٕ بنوو پروردگارن نبی سُنٛد، آخر چھِس ونان امہِ موٗجوٗب بصورت بشر آو ساروی کھۄتہٕ لاسٹس حضرت محمد۔ یہِ چھُ ماہِ ربیع النور، ماہِ ربیع الاول۔ ربیع گوٚو عربیس منٛز بہار، اول معنی گوٚو گۄڈٕنیُک، ربیع الاول معنی گوٚو گۄڈٕنیُک بہار۔ شاباش، کیٛاہ گوٚو؟ یعنی ییٚلہِ کائناتٕکۍ نبی تاجدارن تشریف اوٚن، گۄڈٕنیُک بہار کوٚر عطا یتھ قومس، یتھ امتس، ذاتِ پاکہِ حضرتی، گۄڈٕنیُک بہار۔ اب مجھے آج یُس میون موضوع سخن چھُ، سُہ چھُ نبی سُنٛد نورانیت۔ شاباش، نبی سُنٛد۔ انشاءاللہ یہِ چھُ رٮ۪تُک رٮ۪تھٕے، انشاءاللہ ماہِ ربیع النور، اتھ منٛز ونہٕ بہٕ سٲرٕے نبی پاکن ہٕنٛز ولادت وغیرہ کمہِ آیہِ، مگر أسۍ کرو ساروی کھۄتہٕ گۄڈٕ کتھ، ییٚمہِ ساتہٕ صرف رب اوس۔ کُس؟ بڑِ ؤنِو سٲری، ییٚمہِ ساتہٕ صرف، بیٚیہِ اوس نہٕ کٕہٕنۍ۔ نہ آسمان، نہ زمین، نہ فرشتے، نہ جنات، نہ کوئی انسان، نہ لوح، نہ قلم، نہ عرش، نہ کرسی، نہ خانہ کعبہ۔ ییٚمہِ ساتہٕ نہٕ خدایس ورٲے بیٚیہِ کانٛہہ ذات ٲس، اسی لیے وہیں سے آتے ہیں۔ تتی پٮ۪ٹھ کرو شروع۔ خداین یُس ساروی کھۄتہٕ گۄڈٕنیُک چیٖز پتہٕ بنیو، سُہ چیٖز اوس کُس؟ عزیزانِ محترم، رب فرماوان قرآنِ کریمس اندر، دپان، "لقد جاءکم من اللہ"، دپان، اے لوٗکو، خداے سٕنٛدِ طرفہٕ آو تۄہہِ کُنتھ، شاباش، خداے سٕنٛدِ طرفہٕ آو تۄہہِ کُنتھ نور و کتاب مبین۔ اکھ آو نوٗر تۄہہِ کُنتھ۔ شاباش، کیٛاہ آو؟ بڑِ کٔرِوا کتھ؟ أسۍ کتہِ پٮ۪ٹھ چھِ کتھ کران؟ ییٚمہِ ساتہٕ نہٕ ربس ورٲے کانٛہہ چیٖز اوس بھی، کوئی چیز نہیں۔ پتہٕ یُس گۄڈٕنیُک چیٖز ربن بنوو، وہ کون تھا؟ وہ مجھے بتانا ہے۔ آج چھُ میانہِ موضوع سخن یی نوٗرِ حضرت محمد عربی صلی۔ فرماوان، رب فرماوان، تۄہہِ کُنتھ آو اکھ نوٗر، بیٚیہِ آیہِ روشن کتاب۔ شاباش، بیٚیہِ آیہِ روشن۔ دپان کتاب دٔپِتھ گوٚو قرآنِ مجید، نوٗر دٔپِتھ گوٚو حضرت محمد۔ بہرحال، حضرت جابر رضی اللہ تعالیٰ عنہ چھُ روایت بیان کران۔ کُس؟ حضرت جابر۔ پانے پرژھان، دپان، میانہِ نبی، بأبی و انت و امی یا رسول اللہ، میون مول موج ٲسِن حض تۄہہِ پٮ۪ٹھ قربان میانہِ نبی۔ اخبرنی عن اول شیء خلقہ اللہ۔ اے ٹاٹھہِ نبی، ییٚمہِ ساتہٕ صرف ربٕے یوت اوس، بیٚیہِ اوس نہٕ کانٛہہ، مےٚ ؤنِو ٹاٹھہِ نبی، ساروی کھۄتہٕ گۄڈٕنیُک چیٖز کُس کوٚر پروردگارن پٲدٕ؟ یہِ چھُنا سوال؟ شاباش، یہِ چھُنا؟ ییٚمہِ ساتہٕ صرف کُس اوس؟ بیٚیہِ اوس نہٕ بیٚیہِ کانٛہہ چیٖز۔ مگر صحابی عرض کران، اے میانہِ نبی، گۄڈٕنیُک چیٖز ؤنِو سُہ یُس خداین بنوو۔ شاباش، یُس خداین۔ واپس وٕچھِو جواب کیٛاہ دِوان رسول کائنات، یا جابر، اول ما خلق اللہ نور نبیک من نورہ۔ خداین یُس گۄڈٕنیُکُے چیٖز بنوو، سُہ ہا گوٚو جابر چٲنِس نبی سُنٛد نوٗر۔ شاباش، چٲنِس نبی سُنٛد، یعنی یُس گۄڈٕ بنوو خداین، عرش سے پہلے، کرسی سے پہلے، لوح سے پہلے، قلم سے پہلے، آسمانوں سے پہلے، ساروی کھۄتہٕ گۄڈٕ بناوان پروردگار نوٗرِ حضرت محمدی، ساروی کھۄتہٕ گۄڈٕنیُک چیٖز۔ توجہ چھا مے کُنتھ؟ اور یہ سائنس بھی کہتی ہے۔ یہِ چھُ، شاباش، کیٛاہ ونان؟ سائنس تہِ چھُ یہِ ونان، ییٚمہِ ساتہٕ نہٕ کائناتس منٛز کِہیٖنۍ اوس۔ شاباش۔ ییٚمہِ ساتہٕ نہٕ کائناتس منٛز، ییٚلہِ سائنسس آو سوال کرنہٕ، آپ وہ زمانہ بتاؤ، ییٚلہِ نہٕ کانٛہہ چیٖز اوس کائناتس منٛز، سائنس تہِ چھُ یہِ ایکسپٹ کران، تتھ وقتس منٛز اوس اکھ نوٗر۔ شاباش، کیٛاہ اوس؟ مگر سائنس یہ نہ بتا سکی، مگر سائنسن ووٚن تتھ وقتس تہِ منٛز اوس۔ توجہ چھا مے کُنتھ؟ فرمان تتھ وقتس منٛز کیٛاہ اوس؟ نوٗر۔ یِہوٚے فرمان نبی تاجدار، اے جابر، ساروی کھۄتہٕ گۄڈٕنیُک چیٖز یُس پروردگارن بنوو، خلق نور نبیک من نورہ، خداین بنوو پننہِ نوٗرٕ پٮ۪ٹھ ساروی کھۄتہٕ گۄڈٕنیُک چیٖز، سُہ گوٚو نوٗرِ حضرت محمد عربی۔ وۄنۍ کُس آو گۄڈٕ بناونہٕ؟ بڑِ ؤنِو۔ نہ، بڑِ ؤنِو۔ دٔپِو، سٲنِس نبی تاجدار سُنٛد کیٛاہ بنیو؟ یعنی بشکلِ نوٗر آو گۄڈٕ۔ شاباش، بشکلِ نوٗر آو اور بشکلِ بشر آو۔ آو نا؟ تمامن نبین پتہٕ آو نا پتہٕ رسول کائنات بشری شکلہِ منٛز، مگر بصورت نور کر اوس؟ ییٚمہِ ساتہٕ نہٕ ربن کانٛہہ تہِ چیٖز بنوو۔